بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، آج ہم کلاس فورتھ کے لیے ویڈیو بنا رہے ہیں۔ ہمارا سبجیکٹ اردو ہے اور ہمارا جو موضوع ہے، اس کا نام ہے ہوائی جہاز۔ پیج نمبر ہے بچو 63۔ ہوائی جہاز۔ بچو، کیا آپ نے ہوائی جہاز دیکھا ہے؟ یہ ہوا میں پرندوں کی طرح اڑتا ہے۔ اس کی رفتار بہت تیز ہوتی ہے اور اس کے ذریعے لمبے لمبے سفر جلدی اور آسانی سے طے کیے جاتے ہیں۔ ٹاٹھیو بچو، کیٛاہ دَپان، تۄہہِ چھُوا وٕچھمُت ہوٲیی جہاز؟ ہوٲیی جہاز گوٚو أکی یہِ۔ کیٛاہ گوٚو گوٚبریو؟ أکی یہِ گوٚو ہوٲیی جہاز۔ تۄہہِ آسِوٕ نا پٮ۪ٹھۍ کِنۍ وٕچھمُت آسمان پٮ۪ٹھ پَکان۔ یہ ہوا میں پرندوں کی طرح اڑتا ہے۔ دَپان، یہِ ہسا چھُ ہواہَس منٛز پٔرِندَن ہٕنٛدۍ پٲٹھۍ وُڑان۔ یِتھ کٔنۍ تُہۍ جاناوار چھِو وٕچھان پیٚٹھۍ پَکان، کاو کۭتیٛاہ چھِ آسان صُبحٲے پَکان، یا ہارِ چھِ، کُکلہٕ، یِتھَے کٔنۍ چھِ آسان کانٛہہ تہِ پیرٹ، یِم چھِ آسان جاناوار، یِم پیٚٹھۍ کِنۍ چھِ پَکان، یِتھَے کٔنۍ چھِ آسان یہِ ہوٲیی جہاز پیٚٹھۍ پَکان۔ اس کی رفتار بہت تیز ہوتی ہے۔ دَپان، اَمیُک رفتار ہسا چھُ واریاہ تیز، اور اس کے ذریعے لمبے لمبے سفر جلدی اور آسانی سے طے کیے جاتے ہیں۔ دَپان، یِم بَجہِ بَجہِ لمبے لمبے سفر ہسا چھِ اِنسانَس آسان، مطلب، اَتھ منٛز اگر دوٗر آسہِ واتُن، واریاہ آسہِ، بیٚیہِ کُنہِ مُلکَس منٛز آسہِ واتُن، اَمیُک سفر ہسا چھُ جلدی آسانی سے طے کیے جاتے ہیں۔ اَمیُک آسان ہسا چھِ اِنسانَس گژھان اَتھ منٛز۔ زیٖٹھۍ سفر آسان، تِم چھِ گژھان جلدی، چھُ ہٮ۪کان اِنسان وٲتِتھ اَتھ جہازَس منٛز، ہوٲیی جہازَس منٛز۔ جنگل ہو یا پہاڑ، یہ ہوائی جہاز کے راستے کی رکاوٹ نہیں بن سکتے۔ دَپان، جنگل ٲسۍتَن یا پہاڑ ٲسۍتَن، ہوٲیی جہاز ہسا چھُنہٕ یہِ وَتہِ یِوان رُکاوٹ، مطلب، سُہ ہسا راستے کی رکاوٹ نہیں بن سکتے۔ دَپان، وَتہِ ہٕنٛز رُکاوٹ ہسا ہیٚکہِ نہٕ اَتھ یِتھ کِہیٖنۍ۔ اسے نہ سڑک چاہیے نہ پل، یہ ہوا میں اڑتا ہے۔ نہ ہسا چھِ اَتھ سڑکہِ ہٕنٛز ضروٗرت، نہ چھِ اَتھ کٔدلٕچ ضروٗرت۔ پُل گوٚو کٔدل۔ نہ ہسا چھِ، یہ ہوا میں اڑتا ہے، یہِ ہسا چھُ ہواہَس منٛز اُڑان۔ ہوا میں اڑنے کے لیے اسے گیسولین ضروری قوت فراہم کرتا ہے۔ دَپان، اَتھ ہسا چھِ ہواہَس منٛز صرف اَکُے چیٖز ضروٗرت، یَتھ گیسولین وَنان چھِ، سُہ چھُ آسان اَکھ پیٹرول، سُے چھُ اَتھ لَگان اِنٛدنَس ضروٗرت۔ ہوائی جہاز بڑے کام کی چیز ہے۔ یہِ ہسا چھُ ہوٲیی جہاز، یہِ ہسا چھِ یِم بٔڑۍ بٔڑۍ، بَڑٮ۪ن کامہِ خٲطرٕ چھِ لَگان چیٖز سارنَس۔ انسان اس سے طرح طرح کے کام لیتا ہے۔ اِنسان ہسا چھِ طرح طرح کام لیتا ہے۔ اِنسانَس تہِ ہسا چھِ ہوٲیی جہاز ضروٗرت۔ کیٛازِ چھِ ضروٗرت؟ اِنسان ہیٚکہِ کُنہِ مُلکَس گٔژھِتھ کہِ سُہ کۭتِس کالَس واتہِ گاڑیو منٛز، اگر کانٛہہ تہِ کٲم تٔمِس آسہِ، ییٚلہِ سُہ ہوٲیی جہازَس منٛز کھسان چھُ، تیٚلہِ چھِ تٔمِس آسان گژھان، تیٚلہِ چھِ ہٮ۪کان سُہ پنٛنہِ کامہِ منٛز وٲتِتھ۔ جنگ ہو یا امن، چاہے جنگ ٲسِن یا امن ٲسِن، ہوائی جہاز ہر وقت کام میں آتا ہے۔ یہِ ہسا چھُ ہر وقتہٕ پنٕنۍ کٲم دِوان۔ جنگَس منٛز چھِ زیادٕ لَگان ضروٗرت، کیٛازِ تَتھ منٛز چھِ آسان أمِس باروٗد یا سامان سارُن، یا مطلب اِنسان تہِ چھِ آسان اَتھ منٛز کھسُن۔ گوٚبریو، یہِ کٔرۍزیو تُہۍ یاد۔